أسۍ کیٛاہ کھٮ۪مو، أسۍ کیٛاہ کَرو وۄنۍ؟ اگر اوس کَمہِ جایہِ کینٛہہ سُہ نِوان ژوٗرو۔ أسۍ کیٛاہ کَرو، کَرو کیٛاہ حظ أسۍ؟ یَپٲرۍ تہِ کینٛہہ چھُنہٕ پَرواے۔ ہمساین پتہٕ پَے حظ کہِ اَسہِ چھِ ژوٗر گٔمٕژ۔ پاسپورٹ حظ، پاسپورٹ پرٛزنٲیِکھ۔ کیٛاہ تَلہٕ چھِ نا خراب؟ بانہٕ چھِ واریاہ بانہٕ حظ۔ ییٚتہِ، مطلب، یِم۔ یِم أنۍوٕ تۄہہِ واپس ہوٚتہِ؟ خانٛدارِنۍ چھِ أمِس آلریڈی اَمِچ پرابلم نا۔ یہِ حظ چھِ گٔمٕژ راتھ کیُتھ ہُشیار تہٕ أمِس چھُ وٕچھمُت نیٚبرٕ کِنۍ نفر نژان۔ أمۍ چھُنہٕ خانٛدار وُزنومُت حظ کینٛہہ، مگر پردٕ کِنۍ چھِ أمۍ پانہٕ وٕچھمُت ٲسمٕژ۔ أمۍ سُنٛد وَنُن چھُ یہِ کہِ مےٚ چھُ زامتُر اوس مےٚ ہیٚرِ کَنٮ۪تھ، یہِ ہسا تِم ٲسۍ آمٕتۍ تہٕ یہِ چھِ أمِس گٔمٕژ گھبراہٹ تہٕ أمِس چھُ پَتہٕ خانٛدار وُزنومُت، دوٚپنَس یَپٲرۍ چھِ کیٛاہ تام دٔلیٖل۔ بہرحال، أمۍ سُنٛد خانٛدار چھُ ہُشیار گوٚمُت نا، أمِس چھُ دوٚپمُت وٕنہِ چھَنہٕ نٮ۪مازِ ٹایمٕے۔ تہٕ لہذا کٔرِتھ وَلہٕ بہٕ تہِ دِمہٕ نظر۔ أمِس چھُ گوٚمُت دباو، أمۍ دوٚپ خبر کرٛیک ڈاوُن ما چھُ، کینٛہہ ما چھُ، بہٕ وٲریوس نہٕ نٮ۪بر نیرنَس کینٛہہ۔ پَتہٕ چھِ یہِ بانٛگ گٔمٕژ کَنَن أمِس تہٕ بَس أمۍ چھُ ترٛوومُت دروازٕ یَلہٕ۔ یہِ چھُ درٛامُت یَپٲرۍ نظر دِنہِ، أمِس چھُنہٕ وٕچھمُت اورٕ کٕہٕنۍ۔ یہِ آمُت پٔتۍ کِنٮ۪تھ تہٕ اَتہِ وٕچھمَس دارِ یَلہٕ، اَتہِ چھُ یہِ ہسا یہِ اَلمٲرۍ ٲسمٕژ، یہِ کیٛاہ چھُ یہِ کہِ وٕچھان چھُو نا؟ لاکہٕ واکہٕ سارے پھٕٹرٲیِتھ۔ ہُتھ دروازس چھِ لاک حظ ٲسمٕژ۔ یِم اَژِ ہن ہُپٲرۍ، اَتھ چھِ ٲسمٕژ لاک۔ یہِ چھُ گوٚمُت پریشان اَمی موٗجوٗب۔ اَتہِ چھِ أمۍ یہِ ہسا یہِ بٔچی ہٕنٛز ٲسمٕتۍ یِم جان جان سوٗٹ حظ۔ یِمو چھِ تٔتھۍ تِمے بیگس بٔرمٕتۍ تہٕ یہِ ہسا یہِ درٛٲمٕتۍ دارِ کِنۍ نٮ۪بر۔ پونٛسہٕ اوسمُت نقد کینٛہہ تہٕ سُہ تہِ نیوٗمُت۔ بیٚیہِ چھِ یِمن وٕنکیٚس سۄ کوٗر حظ ییٚتھۍ۔ تہٕ جناب عٲلی، یہِ حظ چھِ گٔمٕژ پَتہٕ بے ہوش تہٕ پَتہٕ چھِ یِمو یہِ نِمٕتۍ ڈاکٹرَس نِش تہٕ یہِ چھِ بال بالٕے یہِ ہسا حظ۔ تُہۍ چھِو وٕچھان، تُہۍ چھِو وَنان یِمو دِژ دارِ کِنۍ نظر، یِمو چھُ وٕچھمُت۔ کیٛاہ یِمن کٔرا پہچان، کٔرا یِمو؟ نہ حظ، پہچان کٔر نہٕ یِمو کینٛہہ تہٕ البتہ یِمو وٕچھ یہِ ہسا یِم کھوٗژۍ، یِمو وٕچھ، یِمن گوٚو شک خبر کرٛیک ڈاوُن ما چھِ، نفر چھِ واریاہ ٲسمٕتۍ۔ تہٕ جناب، پَتہٕ ییٚلہِ بانٛگ چھِ گٔمٕژ، تَمہِ ساتہٕ چھِ گٔمٕتۍ آٹومیٹِک یِم غٲب تہٕ اَتہِ چھُنہٕ نفر اوسمُت کٕہٕنۍ، ییٚتہِ چھِ دارِ وارِ آسمَژ پھٕٹرٲیِتھ، یہِ ہسا لاک واک سورُے کینٛہہ اوسمُت پھٕٹرٲیِتھ۔ خانٛدارِنۍ أمِس چھِ یہِ ہسا پیٚمٕژ تَمی ساتہٕ تہٕ جناب، پَتہٕ چھِ یِم نِمٕتۍ۔ یِمو چھُ وٕچھمُت دارِ کِنۍ، تۄہہِ چھُوا باسان تِمن ما اوس کینٛہہ سۭتۍ؟ نہ حظ، یِتھ کٔنۍ وٕچھ نہٕ یِمو اَتھَس منٛز سۭتۍ۔ یِمن چھُ تھوٚپ اوسمُت، یہِ ہسا یہِ، ٹھیٖک۔ سفید ٲسمٕژ اَڑٮ۪ن وردی لٲگِتھ نا۔ یِمو چھِ یِم کٔدلَس پٮ۪ٹھ تہِ وٕچھمٕتۍ، یہِ ہسا یہِ تھٔدۍ تھٔدۍ نفرٕے، نفر جورا۔ تہٕ أمِس خبر یَپٲرۍ ما آسہِ جاے تہِ گیرٕ، یَپٲرۍ ما آسہِ أمِس خبر فوج ما چھُ۔ یہِ چھُ پریشان گوٚمُت، تَوَے أمۍ چھِ ترٛٲومٕژ ہُپٲرۍ، اَتہِ چھُنہٕ اوسمُت کٕہٕنۍ، اَتہِ چھِ ٲسمٕژ صرف پَتہٕ دارِ پھٕٹرٲیِتھ، یِم لاکر واکر سٲری پھٕٹرٲیِتھ، بیگَس منٛز چھِ ٲسمٕتۍ تھٔدۍ تھٔدۍ سوٗٹ حظ أمِس بٔچی ہِنٛدۍ۔ یَوَے یِمو بایو أنۍمٕتۍ أمِس۔ جناب، تِم چھِ، أمِس اوسمُت حالٕے خانٛدر، تِم چھِ یِمو بیگ ویگ تُلمٕتۍ سۭتۍ۔ تھوٚمُت دِتھ بِستر۔ اہن حظ۔ بِستر اوسُکھ تھوٚمُت بَرَس دِتھ۔ تہٕ اَسہِ لٔج نہٕ پَتہ کِہیٖنۍ، صُبحَن یوٚتام أسۍ نیٚنٛدرِ تہِ ؤتھۍ۔ یہِ کوٗر ؤژھ رَننہِ۔ أمۍ دِژ ہُمِس بیٚنہِ کرٛٮ۪کھ، دوٚپنَس، "ہیٚر چھے لٲگِتھ، دارِ پوٚٹ چھُ یَلَے۔" یہِ درٛاے نٮ۪بر، أمۍ ہیوٚت ییٚتٮ۪ن وَدُن۔ ہیوٚر کھٔژ تہٕ تَتہِ دِژ نظر، تَتہِ اوس نہٕ ٹھیٖک پٲٹھۍ۔ بیٚیہِ چھِ اَتہِ بیٛاکھ سیٖزن، ییٚتہِ بیٛاکھ اَندِ۔ سۄن حظ اوس، سۄن تہِ حظ، یہِ کیٛاہ حظ چھُنہٕ، تِمن بٔٹوَن منٛز ٲسِم تھٲمٕتۍ پونٛسہٕ، پگاہ لگنم ضروٗرت۔ بوٗزتھٕ حظ؟ کُلس پٮ۪ٹھ حظ چھَس، بہٕ چھَس بیوٚن، أسۍ چھِ زٕے بٲژ۔ بوٗزتھٕ حظ؟ یہِ داش نہ داش اوس، تہِ نیوٗکھ سورُے۔ کِہیٖنۍ حظ تھوٚوُکھ، بوٗزتھٕ حظ، کِہیٖنۍ تھوٚوُکھ نہٕ۔ صُبحن کٔژِ بجہِ لٔج تۄہہِ پَے؟ صُبحن حظ لٔج اَسہِ 9:30، آیہِ أسۍ ہمساے نادَس، دوٚپُکھ، "تُہُنٛد سورُے ڈیرٕ حظ چھُ اَتٮ۪ن ڈَلَس منٛز۔" پَتہٕ کھٔتۍ أسۍ ہیوٚر، اَسہِ حظ اوسُکھ اَتھ حالَس تھوٚمُت نیٚبٕرۍ لاک حظ أنٛدٕرۍ، تہٕ نیٚبٕرۍ اوسُکھ داریو کِنۍ وولمُت سورُے، سورُے یَتھ منٛڈو، یہِ کیٛاہ حظ چھُنہ ژوٚرُے منٛڈو، کِہیٖنۍ اوسُکھ نہٕ یَتھ منٛڈَس منٛزٕے تھوٚمُت ٹوٹلی کِہیٖنۍ۔ یِمن مٲلِس ژھٕنۍ ماجہِ ہُنٛد پاسپورٹ، تیٚلہِ لٔج اَسہِ ہمساین پَے کہِ اَسہِ چھِ ژوٗر حظ گٔمٕژ۔ حظ گوٚو یِتھ پٲٹھۍ حظ کہِ رٲژ ہٕنٛز 4:30 چھِ بجیمٕژ حظ، اَسہِ چھُ فادر تہٕ مٔمی شۄنٛگان کِچنَس منٛز حظ۔ یِتھ پٲٹھۍ تٔمِس کینٛہہ کَتھ کَتھ باسان نٮ۪برٕ کَنہِ حظ، تٔمِس چھِ دارِ کِنۍ نٮ۪بر حظ، تٔمِس چھِ اَتہِ نفر ترٛےٚ وٕچھمٕتۍ حظ۔ یہِ چھُ تٔمۍ سُنٛد وَنُن حظ۔ تٔمۍ چھِ دِژمٕژ نظر حظ، یِم چھِ ٲسمٕتۍ اورٕ یورٕ کَران حظ، اورٕ یورٕ ٲسمٕتۍ رَن کَران حظ۔ تٔمِس چھُ باسیومُت شاید خبر کٕم کیٛاہ چھِ حظ، سۄ سَنیمٕژ اورٕ حظ کینٛہہ۔ صُبحَس یُتھُے أسۍ ؤتھۍ حظ نیٚنٛدرِ، اَسہِ ترٛٲو نظر حظ، اَسہِ وٕچھ یِم دارِ سۭتۍ حظ یَلہٕ حظ۔ کیٛازِ یِم تۄہہِ یِم دارِ چھِ وٕچھان پٔتۍ کِنۍ حظ کینٛہہ۔ پَتہٕ نہ حظ چھِ پَے کینٛہہ یِم کٕم ٲسۍ، کیٛاہ ٲسۍ حظ، سُہ زانہِ رۄب بہتر حظ، مگر یِمَن خٲطرٕ گژھِ ایٚکشَن گژھُن حظ۔ آز کوٚر یِمو اَسہِ حظ، پَگاہ گژھِ بیٚیہِ کٲنٛسہِ گَرَس حظ۔ شکل صوٗرت وغیرہ کِژھ ٲس؟ نہ حظ، رۄب زانہِ بہتر حظ، اَسہِ چھَنہٕ پَے کینٛہہ، اَسہِ چھُنہٕ ماجہِ ووٚنمُت کینٛہہ حظ، سۄ کھوٗژ، تٔمۍ ووٚن، تٔمِس چھُنہٕ اَسہِ کوٚرمُت شک کینٛہہ، اَسہِ کٕم نفر آے حظ۔ تۄہہِ کر لٔجوٕ، صُبحن کر لٔجوٕ تۄہہِ پَے؟ صُبحَس حظ فجر نٮ۪ماز، یُتھُے ٹایم ٲسۍ پَتہٕ نٮ۪ماز پَرنہِ حظ، اَسہِ پَرو نٮ۪ماز، اَسہِ ترٛٲو اَتہِ لاک، اَسہِ اوس کَمرَس منٛز چُٹھکی تھٲومٕژ حظ۔ سُہ اوس بنٛد حظ، اَسہِ چھَنہٕ پَتہٕ پَے کینٛہہ حظ، کُس کیٛاہ اوس، سُہ زانہِ رۄب بہتر۔ کوٗتاہ نۄقصان چھُ تۄہہِ باسان چھُ گوٚمُت؟ نۄقصان حظ چھُ، اَسہِ چھِ بیٚنہِ آمٕژ حظ، تٔمِس چھُ خانٛدر کوٚرمُت حظ، تٔمِس چھِ سورُے وردن حظ، یِم پَلو وَلو ٲسۍ اَتھ منٛز، تِم چھِ أمۍ سٲری بیگ ویگ نِمٕتۍ حظ سٲری حظ۔ سماجس منٛز کوٗتاہ تھرٛٹ چھُ آز کل باسان، چوٗنٛکہِ آز چھُ ٲٹھِم ایپِسوڈ یَتھ۔ اہن حظ، آ، کیٛازِ اَمہِ برونٛٹھ تہِ ییٚتہِ حظ گاٹھ اَسہِ ہمسایہِ علاقہٕ حظ، اَتہِ تہِ چھُ وٕنکیٚن چھُ ہر کُنہِ جایہِ حظ، ییٚتہِ ٲسۍ ہمسایہِ حظ رامپور، یِمن تہِ بِچارَن کینٛہہ نۄقصان حظ، رۄپیَس 3، 3.5 لَچھ وٕنکیٚن سۄن حظ۔ یہِ گژھِ نہٕ کینٛہہ، اَتھ چھُ گورمٮ۪نٛٹَس اپیٖل کَرُن حظ، تِمن پَزِ اَتھ پٮ۪ٹھ ایٚکشَن کٔڑی نِنۍ حظ۔ کیٛازِ آز گوٚو اَسہِ سۭتۍ، پَگاہ گژھِ کٲنٛسہِ بیٚیِس سۭتۍ، کیٛازِ غریٖب چھُ، کانٛہہ چھُ بِچارٕ آسان غریٖب، کٲنٛسہِ چھُنہٕ طاقت آسان کینٛہہ، اَتھ خٲطرٕ گژھِ ایٚکشَن گژھُن حظ، باقٕے نہٕ کینٛہہ حظ۔ وٕنکیٚن چھُ تۄہہِ ایس پی صٲب وٕچھان، کیٛاہ اپیٖل چھِ تُہٕنٛز ایس پی؟ ایس پی صٲبَس چھِ یِہوٚے گُزٲرِش۔ گزارش ہے حظ، اس کے اوپر کارروائی کرو، وہی آپ کی مہربانی کہ آج کل دیکھو کتنے گھروں کو لوٹ رہے ہیں یہ لوگ، پتہ نہیں یہ کون لوگ ہیں۔ ایسا نہیں ہونا چاہیے کہ کوئی بیچارہ غریب ہوتا ہے، آج ہمارے ساتھ، کل کسی دوسرے کے ساتھ ہوگا۔ اس لیے میں ایس پی صاحب کو اپیل کر رہا ہوں کہ ایس پی صاحب اس پہ کڑی کڑی ایکشن کرے۔ دیکھو، میری ماں ہارٹ پیشنٹ ہے، اس کو مطلب یہ اس نے تین گلاس پانی پیا ہے، ہارٹ پیشنٹ کو، اس نے ہم کو بالکل بولا نہیں کہ اس کو کیا پتہ کون لوگ ہیں یہ۔ صبح ہم اٹھے تو ایک کھڑکی دونوں کھلے تھے۔ ہماری جو بہن ہے، اس کا پورا انہوں نے وردن لیا سر۔ اس کے اوپر ایس پی صاحب کو میں کر رہا ہوں گزارش کہ اس کو کڑی نہ کڑی اس پہ ایکشن کرنی چاہیے۔